السلام علیکم پیارے بچو، گوٚبریو، تُہۍ کٔرِو پنٕنۍ کٲشِر کِتاب سیونتھ کلاس۔ آز چھِ أسۍ پران پٲٹھۍ کیوٚم۔ پیج نمبر چھُ 23، سبقس چھِ ناو پٲٹھۍ کیوٚم۔ پٲٹھۍ کیوٚم گوٚو گۄژٕ کیوٚم۔ تُہۍ وٕچھِو یَتھ کُن، أمِس چھِ أسۍ وَنان پٲٹھۍ کیوٚم۔ گۄژٕ کیٚمِس چھِ أسۍ وَنان پٲٹھۍ کیوٚم۔ یٲگی فرٛاہ کرٛیٖلۍ کھیو کرٛوٚتھ پوٗر لال، کل وٲلیُن تاپہٕ گوٚتُل پوٚٹ۔ پٲٹھۍ کیوٚم چھِ اکھ فٲیدٕ منٛد زُو ذات۔ ریشم صنعت چھِ پٲٹھۍ کیٚمۍ سٕنٛدِس بارسس آمٕژ۔ پوٚٹ یا ریشم چھِ أمۍ سٕنٛز لال۔ یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ ہۄکھِتھ چھِس نرم تہٕ نوزُک پندا بنان۔ اَمہِ پنہٕ سۭتۍ چھِ پٲٹھۍ کیوٚم پانس أنٛدِ أنٛدِ گۄژٕ ییران۔ اَتھ گۄژِ منٛز چھِ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پن چھِ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ وٕچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھِ نوِرمہِ کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نوراونہٕ یِوان۔ گوٚبریو، پٲٹھۍ کیوٚم گوٚو ریشم، یَتھ أسۍ وَنان ریشم کیوٚم، گۄژٕ کیوٚم۔ پٲٹھۍ کیوٚم گوٚو گۄژٕ کیوٚم۔ دَپان پٲٹھۍ کیوٚم چھُ اکھ فٲیدٕ منٛد زُو ذات۔ پٲٹھۍ کیوٚم یُس چھُ، یہِ ہسا چھُ اکھ فٲیدٕ منٛد زُو ذات۔ ریشم صنعت چھِ پٲٹھۍ کٔمۍ سٕنٛدِس بارسس منٛز آمٕژ۔ یُتھ تۄہہِ وٕچھِو، یہِ سِلِک چھُ، یہِ چھُ سِلِک تیار کران۔ پوٚٹ یا ریشم چھِ أمۍ سٕنٛز لال۔ یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ دَپان ییٚلہِ یہِ تُلہٕ پن کھٮ۪وان چھُ یہِ پٲٹھۍ کیوٚم، دَپان پَتہٕ چھِ یہِ کران کٲم، أمِس چھِ ٲسہٕ کِنۍ نیران لال۔ یِہوٚے لال چھِ، یِم آسان تِم وال ہی۔ تۄہہِ چھوا وٕچھمٕتۍ یِم نَدٕرۍ چھِ أسۍ اَنان بازرٕ، نہ چھِنہ نَدٕرۍ، تِمَن نَدٕرۍ گیٚجَن منٛز پَتہٕ تِم چھِ آسان تِم لال ہی۔ تِم چھِنہ تِم آسان تِم وال ہی، یِتھَے کٔنۍ چھِ آسان أمۍ سٕنٛدۍ یِم وال۔ دَپان یہِ چھِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ دَپان ییٚلہِ یِم نٮ۪بر چھِ نیران، ہوا لٔگِتھ ہسا چھِ یہِ ہۄکھان۔ چھُس نرم تہٕ نوزُک پندا بنان۔ دَپان أتھۍ چھِ پَتہٕ پندا بنان۔ سُہ چھِ آسان واریاہ نرم تہٕ نوزُک۔ اَمہِ پنہٕ سۭتۍ چھِ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ دَپان یِہوٚے پَن چھِ یہِ پانَس أنٛدۍ أنٛدۍ وَلان، أنٛدۍ أنٛدۍ، أتھۍ منٛز چھِ یہِ گۄژٕ ییران۔ أتھۍ گۄژِ منٛز چھِ کینٛژَن دۄہَن ہٕنٛدِ باپَتھ شۄنٛگان۔ دَپان یہِ ہسا چھِ کینٛژَن دۄہَن ہٕنٛدِ باپَتھ اَتھ منٛز شۄنٛگان۔ تُلہٕ پَن چھِ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ یُس یہِ تُلہٕ پَن چھِ، یہِ چھِ یِمَن پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ یِتھ کٔنۍ اَسہِ، مطلب، اِنسان چھِ بَتہٕ کھٮ۪وان یا چاروایَن چھِ أسۍ گاسہٕ ترٛاوان، یِتھَے کٔنۍ چھِ تُلہٕ پَن کھٮ۪وان یِم پٲٹھۍ کیٚمۍ۔ یِمَن تہِ چھِ یہِ پَنُن اَکھ خوراک، غذا چھِ یِمَن یہِ۔ وٕچھنہٕ چھِ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پَن کھٮ۪وان چھِ۔ دَپان وٕچھنہٕ چھِ آمُت کہِ یِم 2 یا 3000 کیٚمۍ چھِ، یِم کھٮ۪ن 1 ٹن کھٮ۪ن یِم تُلہٕ پَن، چھِ 1 پونڈ ریشم تیار کران۔ دَپان یِم ہسا چھِ تیٚلہِ 1 پونڈ ریشم کران اَتھ تیار۔ ہندوستانس منٛز چھِ نٔوۍرٲومٕتۍ کینٛہہ پٲٹھۍ کیٚمۍ۔ ہندوستانس منٛز چھِ نٔوۍرٲومٕتۍ کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نوراونہٕ یِوان۔ دَپان ہندوستانس منٛز تہِ ہسا چھِ کینٛہہ نٔے، کینٛہہ پٲٹھۍ کیٚمۍ زُو زٲژ نوراونہٕ یِوان۔ اَتہِ ہسا چھِ یِمَن کینٛہہ مُختٔلِف زُو زٲژ نوراوان۔ گوٚبریو، وٕنکیٚنَس گوٚو یُتُے تہٕ اِنشاء اللہ پگاہ پَرو أسۍ باقٕے تہٕ تُہۍ تہِ پٔرۍزیو تہٕ اللہ حافظ۔